السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز ہاوہو بہٕ تۄہہِ وازوان سٹایلَس منٛز تَبَکھ ماز کوٗتاہ سہل تہٕ آسان چھُ بَناوُن گَرِ۔ گَرِ بِہِتھ تہِ ہٮ۪کو أسۍ وازوان طریٖقَس منٛز یہِ تَبَکھ ماز بَنٲیِتھ۔ اَمہِ خٲطرٕ أنۍ مےٚ یہِ، یہِ چھُ پٮ۪وان لَڑکَے ہُنٛد ماز اَنُن، صٲبُسٕے لَڑکَے۔ یہِ چھٔج مےٚ اَصٕل پٲٹھۍ، کٔر مےٚ یہِ صاف۔ یہِ کٔر مےٚ پوٗرٕ پٲٹھۍ صاف۔ وُنہِ چھُنہٕ اَتھ ٹَکھ دیُن کِہیٖنۍ۔ بہٕ ہاوو اَتھ کِتھ کٔنۍ چھُ پٮ۪وان ٹَکھ دیُن۔ یَتھ منٛز اوٚن مےٚ یہِ آب۔ بسم اللہ۔ یہِ چھُ صٲبُسٕے ترٛاوُن یَتھ آبَس منٛز۔ بانہٕ گژھِ بوٚڑ آسُن، یَتھ منٛز یہِ کَوَر گژھِ پوٗرٕ پٲٹھۍ۔ تیوٗتاہ گژھِ اَسہِ آب ترٛاوُن، یَتھ آبَس منٛز یہِ کَوَر گژھِ۔ اَمہِ پَتہٕ أنۍ مےٚ یِم رُہَن پھٔلۍ پانٛژھ شےٚ۔ یِم ترٛاووتھ أسۍ کترٲیِتھ، زٕ کھنٛڈ کٔرِتھ۔ اگر تۄہہِ رُہَن پیسٹ آسِوٕ، بہتر گژھِ سُے اَتٮ۪ن ایڈ کَرُن۔ یہِ ترٛاوو اَتھ رُہَن کترٲیِتھ، بسم اللہ۔ بیٚیہِ ترٛاوہوس نوٗن چمچہٕ، ییٚمہِ بَڑِ چمچہٕ سۭتۍ نوٗن چمچہٕ اَکھ۔ یَتھ کَرو أسۍ کَوَر پٮ۪ٹھٕ۔ یَتھ دِمو 10 ٹُو 15 مِنَٹ أسۍ گۄڈٕنٮ۪تھ پھٕکَر، تَمہِ پَتہٕ ہاوو بہٕ نیکسٹ سٹیپ، یَتھ کیٛاہ چھُ کَرُن۔ بسم اللہ۔ یہِ کوٚر مےٚ 10-15 مِنٹَن دیُت مےٚ یَتھ گرٛٮ۪کھ۔ یہِ چھوٚل مےٚ، وۄنۍ کوٚر مےٚ اَصٕل پٲٹھۍ واش آبَس منٛز۔ یَتھ چھِ وۄنۍ ترٛےٚ رِم بَناونہِ، ترٛےٚ پیٖس بَناوٕنۍ، مگر بَناوٕنۍ چھِس یِتھ کٲٹھۍ۔ یہِ گژھِ نہٕ غلطی گژھٕنۍ کینٛہہ، یِتھ کٔنۍ گژھِ نہٕ نَتہٕ بَناوٕنۍ کینٛہہ۔ تَبَکھ ماز چھِ یِتھ کٔنۍ گژھان دولَس منٛز ترٛےٚ پیٖس بَنن یَتھ۔ بہٕ ہاوہو تۄہہِ اَمہِ پَتہٕ نیکسٹ سٹیپ، اَتھ کیٛاہ چھُ کَرُن۔ یِتھ کٔنۍ گژھن یَتھ شیپہِ منٛز بَناوٕنۍ یِم پیٖس۔ یَتھ لَجہِ تھوڑا سا گرٛٮ۪کھ زٕ ترٛےٚ زیادَے، یہِ گوٚو زیادَے پَہَم سافٹ۔ مگر یَتھ گژھن یِتھ کٔنۍ دولَس منٛز پیٖس بَناوٕنۍ، ترٛےٚ پیٖس چھِ بَنان أکِس أکِس لٔڑکایہِ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ اَتہِ پٮ۪ٹھ نیکسٹ۔ یِم ترٛٲے مےٚ تَبَکھ ماز پھٔلۍ ترٛٮ۪شوَے ترٛٲے مےٚ یَتھ منٛز۔ یُس اَتھ پَنُن مازُک رَس اوس، تٔتھۍ منٛز ترٛٲے مےٚ یِم، تِژٕے ہَن ترٛٲے مےٚ یَتھ، ییٖژاہ ہَن یِمَن منٛز یہِ ڈیٖپ گژھِ۔ یَتھ ترٛاوو أسۍ وۄنۍ کینٛہہ مصالہٕ۔ یہِ ترٛوو مےٚ یَتھ رَسَس منٛز، یَتھ دِمو گرٛٮ۪کہٕ اَکھ زٕ، یَتھ ترٛاوٕ بہٕ یِم سوٚبٕتۍ مصالہٕ کینٛہہ، سَبٕز ٲلہٕ زٕ ژور، بٔڑ ٲلہٕ اَکھ، بیٚیہِ رۄنٛگ زٕ ترٛےٚ، بیٚیہِ مَرژٕ پھٔلۍ زٕ ترٛےٚ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس نوٗن تھوڑا سا۔ نوٗن ترٛاوہوس أسۍ ٹیسٹہٕ حِساب، تِکیٛازِ اَسہِ چھُ اَتھ گۄڈٕنٮ۪تھ ترٛوومُت گرٛیٚکہِ منٛز نوٗن۔ گۄڈٕ گژھِ وٕچھُن رَسَس کوٗتاہ نوٗن چھُ، تَمے ٹیسٹہٕ حِساب گژھِ ترٛاوُن۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس لیٚدرِ پوڈَر اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس مرژٕوانٛگَن پوڈَر اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس أسۍ گرم مصالہٕ اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس شونٛٹھ پوڈَر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ أدرَک تہٕ رُہَن اَکھ چمچہٕ پیسٹ بَنٲیِتھ۔ یَتھ چھِ تھوڑا سا گرٛٮ۪کھ دِنۍ، تۄہہِ باسِوٕ یہِ گوٚو سافٹ، یہِ گوٚو سیٚنیو تہٕ یہِ گژھِ اَمہِ منٛز کھالُن، تَمہِ پَتہٕ ہاوٕ بہٕ۔ یِم گٔے تیار، یِم گٔے واریاہ سافٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ ماشاء اللہ۔ أسۍ کھالو أسۍ ییٚمہِ منٛز، ییٚمہِ رَسہٕ منٛز یِم نٮ۪بَر، أسۍ کَرہوکھ یِم فرٛاے۔ أسۍ ہاوو تۄہہِ نیکسٹ سٹیپ اَتھ۔ رِستَن شرٛپیو لگ بگ نٮ۪صٕف رَس۔ یَتھ پویِنٛٹَس پٮ۪ٹھ ترٛاوو أسۍ اَتھ دیسی گٮ۪و چمچہٕ اَکھ زٕ۔ بسم اللہ۔ ییٚمہِ سۭتۍ چھُ فلیور تہِ اَصٕل گژھان یَتھ، مَزٕ تہِ گژھان زبردست۔ یہِ گٮ۪و چمچہٕ زٕ ترٛٲیِتھ دِمو أسۍ اَتھ وۄنۍ 2-3 مِنٹَن بیٚیہِ گرٛٮ۪کھ، بیٚیہِ ہَن شرٛپہِ اَتھ رَس۔ ماشاء اللہ۔ وۄنۍ تھٲو مےٚ یہِ کڑٲے یَتھ اِنگیٖٹھۍ پٮ۪ٹھ۔ یَتھ ترٛاوٕ بہٕ تیٖل۔ بسم اللہ۔ تیٖل چھُ پٮ۪وان زیادٕ پَہمَتھ ترٛاوُن۔ تیٖل ییٚلہِ واتہِ، تَمہِ پَتہٕ ہاوٕ بہٕ اَتھ کِتھ کٔنۍ چھِ ترٛاوُن پَتہٕ گٮ۪و۔ اگر تۄہہِ تَبَکھ ماز آسِوٕ تِلَس منٛزٕے یوت فرٛاے کَرُن، تیٚلہِ ترٛٲیِو تُہۍ ییٚتٮ۪ن تَبَکھ ماز۔ اگر اَتھ گٮ۪و آسہِ تۄہہِ ایڈ کَرُن، تیٚلہِ گژھِ گۄڈٕ تیٖل اَنُن تِلَس، نَتہٕ چھُ روزان اَتھ مُشُک، تِلہٕ مُشُک۔ اَمہِ پَتہٕ کَرو أسۍ یہِ گٮ۪و باول اَکھ اَتھ ایڈ۔ یہِ چھُ دیسی گٮ۪و، بسم اللہ۔ مگر یاد گژھِ تھاوُن، گۄڈٕنٮ۪تھ گژھِ آسُن تیٖل آمُت، نَتہٕ چھُ اَتھ مُشُک روزان۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو گٮ۪وَس منٛزٕے یوت یہِ فرٛاے کٔرِتھ۔ اگر نہٕ تۄہہِ گٮ۪و آسہِ ایویلیبٕل، تُہۍ ہیٚکِو تِلَس منٛزٕے یوت یہِ فرٛاے کٔرِتھ۔ دۄشوٕنی منٛز اَصٕل گژھان، مَزٕدار۔ بسم اللہ الرحمن الرحیم۔ یِم چھِ واریاہ سافٹ گٔمٕتۍ، یِم گژھن احتیاط سان اَتھ منٛز ترٛاوٕنۍ، یِم گژھن نہٕ پھٕٹٕنۍ کِہیٖنۍ تہِ۔ بسم اللہ۔ تُہۍ ہیٚکِو یِم اَکَے اَکَے تہِ فرٛاے کٔرِتھ، تُہۍ ہیٚکِو یِم زٕ زٕ تہِ فرٛاے کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ یِمَن زٕے، یہِ چھِ کڑٲے اَسہِ لۄکٕٹ۔ اگر تُہۍ یِم گیس پٮ۪ٹھ ٲسِو فرٛاے کران، تیٚلہِ گژھِ گیس تھاوُن واریاہ کم، تِکیٛازِ یہِ گژھِ نیٚبرۍ کِنۍ ترٛوٚش۔ اگر اَتھ تیز گیس تھاوو، أنٛدرٕ آسہِ یہِ اومُے۔ بیٚیہِ گژھِ کَرٕنۍ اَتھ کٲم، گژھِ پٮ۪ٹھمِس سایڈَس ترٛاوُن یِتھ کٲٹھۍ گٮ۪و، یِتھ کٔنۍ وازٕ چھُ ترٛاوان۔ ماشاء اللہ، تُہۍ وٕچھِو تَبَکھ ماز کوٗتاہ سپیشَل بَنیو۔ برابر چھُ اَتھ وازوانُک مَزٕ۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ، تُہۍ وٕچھزیو یہِ کوٗتاہ مَزٕدار چھُ گژھان۔ مےٚ چھُنہٕ باسان کٲنٛسہِ آسہِ نہٕ یہِ پَسنٛد تَبَکھ ماز۔ یُتھُے سَرپوشَس چھُ ٹھانٛڈ تُلان تھوٚد، گۄڈٕنٮ۪تھ چھُ گژھان خۄش یِہوٚے تَبَکھ ماز کھیوٚن۔ یَتھ کٔر مےٚ تھوڑا سا دانہِ وَل پٮ۪ٹھٕ ایڈ۔ بیٚیہِ ترٛاوہوس یِم کھوٗپرٕ کھَنٛڈ زٕ ژور۔ یہِ چھُ آپشنَل، یہِ چھُ سجاوٹ خٲطرٕ، باقٕے چھُنہٕ یہِ کینٛہہ۔ تُہۍ وٕچھِو، یہِ کۭژاہ زبردست ریسپی بنے۔ تُہۍ تہِ بنٲیزیو اَکہِ لَٹہِ گرِ یہِ۔ تُہۍ وٕچھزیو، یہِ کۭژاہ مَزٕدار ریسپی چھِ گژھان۔ مےٚ ووٚن تۄہہِ یی وارٕ وارٕ، پٔتمِس ویٖڈیوَس منٛز تہِ ووٚنوُ تۄہہِ مےٚ یہِ۔ آز چھُ قۄربان ماز سارنٕے ہٕنٛدٮ۪ن گرن منٛز۔ اگر الگ الگ ویرایٹی بناوو، واریاہ مَزٕدار چھِ گژھان یہِ۔ برابر وازوانٕکۍ سٹایلَس پٮ۪ٹھ بنوو مےٚ یہِ تَبَکھ ماز۔ تُہۍ وٕچھزیو اَکہِ لَٹہِ، ٹرٛاے کٔرۍزیو، کوٗتاہ مَزٕدار چھُ بَنان۔ تۄہہِ چھَس بہٕ بیٚیہِ اَکہِ لَٹہِ رِکوٮ۪سٹ کَران، سَبسکرٛایب کَرُن مٔشِتھ گٔژھِو۔ تُہۍ چھِو ویٖڈیو وٕچھان، سَبسکرٛایب چھُو نہٕ کَرنٕے۔ بیٚیہِ ؤنۍزیو کمٮ۪نٛٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے، کٔمِس کیٛاہ چھُ باسان، اگر مےٚ کینٛہہ کٔمی آسہِ ویٖڈیو بَناونَس منٛز، ریسپی بَناونَس منٛز، سۄ تہِ کٔرۍزیو تُہۍ مےٚ سۭتۍ شِیَر۔ باقٕے تھٲیزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ تۄہہِ تھٲینو رۄب صحت سلامت، بیٚیہِ کٔرِنو سکوٗن عطا، زِندگی منٛز تھٲینو سکوٗن تہٕ عزت۔ بِہِو خۄدایَس حوالہٕ، تُہۍ تہِ تہٕ أسۍ تہِ۔ السلام علیکم۔